کھٮ۪نَس متعلق آو وننہٕ، یہِ چھُ حلال کھیوٚن۔ چٮ۪نَس متعلق آو، یہِ چھُ حلال چیوٚن۔ اور خواہشات پوٗرٕ کرنہٕ خٲطرٕ آو وننہٕ، یہِ چھُ حلال طریٖقہٕ سان استعمال کرُن۔ أکِس اِنسانَس اگر نہٕ حلال غذا مِلہِ، یہِ گژھِ مجبوٗر موٚکُر کھٮ۪نہٕ خٲطرٕ۔ أکِس اِنسانَس اگر نہٕ وقتَس پٮ۪ٹھ حلال ترٛیش مِلہِ، یہِ گژھِ مجبوٗر موٚکُر کانٛہہ چیٖز چٮ۪نہٕ خٲطرٕ، شراب، باقٕے چیٖز۔ یِتھَے پٲٹھۍ أکِس اِنسانَس اگر نہٕ حلال طریٖقہٕ سان خواہشات پوٗرٕ گژھِ، یہِ گژھِ مجبوٗر حرام جایہِ پٮ۪ٹھ پَنٕنۍ خواہشات مُکمل کرنہٕ۔ بچہٕ ییٚلہِ بالغ سپدو، اب ذمہ داری کیا ہے؟ اب بڑی ذمہ داری یہ ہے، بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، وۄنۍ چھُ أمِس نِکاحُک انتظام کرُن۔ تِکیٛازِ ترٛےٚ چیٖز چھِ شریعتس منٛز یِم ضروٗری چھِ أکِس اِنسانس خٲطرٕ۔ گۄڈٕنیُک چھُ کھیوٚن، دوٚیِم چیوٚن، ترٛیٚیِم خواہشات۔ اوے کٔر حدیث منٛز بڑٕ وضاحت اور بیان کوٚر محمد عربی صلی اللہ علیہ وسلم، فَإِذَا بَلَغُوا۔